يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: والمحصنات من النساء إلا ما ملكت أيمانكم. وقال جل وعلا في محكم تنزيل: ولهن مثل الذي عليهن بالمعروف وللرجال عليهن درجة والله عزيز حكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھِنہٕ أسۍ پٮ۪وان پایَس، کُس بُتھ دِمو خۄدایَس؟ دیُتمُت چھُ دِل پرایس، کُس بُتھ دِمو خۄدایس؟ چھِنہٕ أسۍ پٮ۪وان پایس، کُس بُتھ دِمو خۄدایس؟ سُہ چھُ سون رب تہٕ خالق، معبود کُن تہٕ مٲلِک۔ سُہ چھُ سون رب تہٕ خالق، معبود کُن تہٕ مٲلِک۔ کانٛہہ یوٚد شریٖک تھاوٮ۪س، کُس بُتھ دِمو خۄدایس؟ دیُتمُت چھُ دِل پرایس، کُس بُتھ دِمو خۄدایس؟ کیٛاہ کیٛاہ نہٕ اَسی چھُ سوزان، کیٛاہ کیٛاہ نہٕ سون بوزان۔ کیٛاہ کیٛاہ نہٕ اَسی چھُ سوزان، کیٛاہ کیٛاہ نہٕ سون بوزان۔ ڈٮ۪کہٕ یوٚد نہٕ سجدٕ ترٛایس، کُس بُتھ دِمو خۄدایس؟ دیُتمُت چھُ دِل پرایس، کُس بُتھ دِمو خۄدایس؟ واجب الاحترام صدر حلقہ جمعیت اہل حدیث حلقہ کھنبل، نظماء جمعیت، بزرگو، نوجوانو، سٲری تعریف اللہ تعالیٰ ہس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن بیٚیہِ یہِ موقعہٕ کوٚر فراہم، بیٚیہِ کٔرِن پننِس گرس اندر جمع۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننِس دربارس منٛز قبوٗل۔ درود سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ اللہ تعالیٰ چھُ تِمن متعلق پانے کران اعلان، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ بیٚیہِ جایہِ چھُ اللہ تعالیٰ فرماوان، لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللہ تعالیٰ واتنٲیِن بالخصوص یہِ مجلس ہٕنٛدِ طرفہٕ، بالعموم تمام مسلمانن ہٕنٛدِ طرفہٕ درود و سلام بر ذات اقدس خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام بعد، چونکہ کٔشیٖرِ منٛز چھُ از خانٛدرن ہُنٛد سیزن چلان، أتھۍ مناسبت کرو أسۍ نکاح حوالے چند گزٲرِشات قرآن و سنت حوالہٕ تُہنٛدِس خدمتس اندر بیان۔ امید تھاوو یہِ صحیح ونو، تتھ پٮ۪ٹھ دی اللہ تعالیٰ عمل کرنُک توفیق انشاءاللہ۔ اختصاراً، کیازِ وقت چھُ بڑٕ تیزی سان گُزران اور خطبا چھِ بیٚیہِ تہِ۔ نکاحٕکۍ یِم شرٲیِط اسلامن بیان کٔرۍ۔ نمبر 1، مہر دیُن۔ مہر چھُ اکھ سُہ مخصوٗص رقم یُس مرد چھُ أمِس گرٕ واجنہِ دِوان اَسُن نفس تہٕ زوجیت پانس پٮ۪ٹھ حلال ٹھہراونہٕ خٲطرٕ۔ برونٛہہ کٲلۍ اوس گژھان، اکھ بوٚڑ رقم اوس یِوان نکاحس منٛز طے کرنہٕ، یہِ ہسا چھُ مہر۔ مگر سُہ رقم اوس نہٕ پتہٕ پوٗرٕ زندگی مرد ادا کران۔ رسول کریم صلی اللہ علیہ وسلم فرمو، سُہ شخص یی قیامت کہِ دۄہ زانین سۭتۍ کھڑا کرنہٕ، سُہ یی بدکارن سۭتۍ کھڑا کرنہٕ۔ ییٚمۍ پننہِ گرٕ واجنہِ آسہِ اکھ رقم مہر خٲطرٕ متعین کوٚرمُت اور پتہٕ دِیَس نہٕ سُہ رقم کینٛہہ، ادا کرٮ۪س نہٕ سُہ رقم کینٛہہ، سُہ کرٮ۪س ہڑپ سُہ رقم، اللہ تعالیٰ کرِ تٔمِس مردس بدکارن سۭتۍ کھڑا۔ گوٚو نکاحس منٛز چھُ اکھ بُنیٲدی شرط، سُہ گوٚو مہر۔ بہتر تہٕ افضل چھُ یہِ مہر گژھِ مرد نکاح وِزِ ادا کرُن۔ یہِ مخصوٗص رقم گژھِ مرد أتی ادا کرُن۔ یہِ چھُ اکھ شرط۔ دوٚیِم شرط، ایجاب و قبول۔ دۄنوَے دٔرۍ گژھن رٲضۍ اَتھ پٮ۪ٹھ آسٕنۍ۔ یہِ نکاح گژھِ نہٕ آسُن زبردستی کرنہٕ آمُت۔ اَتھ منٛز گژھِ نہٕ جبر نہ لڑکس آسُن، نہ گژھِ جبر کورِ آسُن۔ وٕچھِو، اسلام کوٗتاہ منظم دیٖن چھُ۔ تَلہٕ حظ لٔبۍتو دُنیہکِس کُنہِ دیٖنس منٛز یہِ خوٗبی، کُنے جایہِ لٔبِو نہٕ یہِ۔ اسلام چھُ دپان لڑکس تہِ ؤنِو، کورِ تہِ ؤنِو، ہُمِس تہِ پرٛژھِو ترٛیٚیہِ لٹہِ، ییٚمِس تہِ پرٛژھِو، کورِ پرٛژھِو، ژےٚ چھُ یا قبوٗل، ژےٚ ما یی زبردستی کرنہٕ؟ ممکن چھُ گۄڈٕنِکہِ لٹہِ وَنہِ یہِ دباوس منٛز مےٚ چھُ قبوٗل۔ اسلام دپان بیٚیہِ پرٛژھُس دوٚیمہِ پھِرِ، ژےٚ چھُ یا قبوٗل؟ کیٛاہ پتہ دوٚیمہِ پھِرِ ما وَنہِ یہِ، مےٚ پٮ۪ٹھ آیہِ زبردستی کرنہٕ، مےٚ پٮ۪ٹھ آو جبر کرنہٕ، مےٚ چھُنہٕ یہِ رشتہٕ قبوٗل۔ ییٚلہِ دوٚیمہِ پھِرِ تہِ کوٗر وَنہِ دِلچہِ رضامندی سان، مےٚ حض چھُ قبوٗل، اسلام دپان ترٛیٚیمہِ پھِرِ پرٛژھُس، ژےٚ چھُ یا قبوٗل؟ ڈسپلن کیٛاہ چھُ اسلامُک؟ نظم و ضبط کیٛاہ چھُ اسلامس؟ توازن کیٛاہ چھُ امہِ اسلامُک؟ ترٛیٚیہِ پھِرِ پرٛژھُس۔ گوٚو ایجاب و قبوٗل چھُ اتھ اندر لازم۔ لڑکہٕ تہِ گژھِ رٲضۍ آسُن، کوٗر تہِ گژھِ رٲضۍ آسٕنۍ۔ نمبر 3، اتھ نکاحس منٛز گژھِ دائمی قبضہٕ آسُن۔ یہِ کیٛاہ گوٚو دائمی قبضہٕ؟ رسول کریم علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز ٲسۍ کینٛہہ نکاح، یِم ٲسۍ اتھ مبارک زمانس منٛز یِم نکاح رٲیِج۔ رسول کریم صلی اللہ علیہ وسلم کٔرۍ یِم تمام نکاح رد، یِم تمام نکاح ٹھُکرٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو نکاحو منٛز اوس اکھ نکاح، اتھ ٲسۍ ونان نکاحِ مسیار۔ نکاحِ مسیار۔ یعنی مردس تہٕ زنہِ اوس نکاح گژھان۔ یہِ شرط اوس نکاح وِزی طے یِوان کرنہٕ۔ مرد اوس زنہِ ونان، "بہٕ چھُسے نہٕ چون کٕہٕنۍ تہِ ذِمہٕ دار۔" زٔنۍ تہِ ٲس مردس ونان، "بہٕ تہِ چھسے نہٕ ژےٚ تہٕ کٕہٕنۍ تہِ ذِمہٕ دار۔" مرد اوسُس دپان، "مےٚ چھُے نہٕ چون کٕہٕنۍ تہِ حق۔" زٔنۍ ٲسٕس ونان، "مےٚ تہِ چھُنہٕ چون کٕہٕنۍ تہِ حق۔" تیٚلہِ کیٛاہ اوس امہِ نکاحُک مقصد؟ امہِ نکاحُک مقصد اوس صرف نفسی خواہشن تسکین دِنۍ۔ ییٚمہِ ساتہٕ یِمن پانہٕ ؤنۍ ٲس آسان کُنہِ ساتہٕ نفسی خواہشن تسکین دِنۍ، یِم ٲسۍ مِلاپ پانہٕ ؤنۍ کران۔ یہِ رشتہٕ اوس اوٚتُے تام محدوٗد، امہِ نٮ۪بر نہٕ کِہیٖنۍ۔ سٲنِس نکاحس منٛز ووٚن قرآنِ مجیدن گۄڈَے مردس، "عاشروہن بالمعروف۔" ژےٚ چھُے أمِس گرٕ واجنہِ ہُنٛد حق، ژےٚ چھُے أمِس سۭتۍ معروف طریٖقہٕ کرُن اختیار۔ ژےٚ چھُے أمِس گرٕ واجنہِ ہُنٛد حق، ژےٚ چھُے أمِس سۭتۍ احسان کرُن، ژےٚ چھُے أمِس سۭتۍ نرمی کرٕنۍ۔ یی چھُے حُکم دِوان قرآنِ مجیٖد، یی چھُے حُکم دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈَے چھے أمۍ سٕنٛز ذِمہٕ دٲری، أمۍ سٕنٛدِ نان و نفقہٕچ ذِمہٕ دٲری۔ یہِ زٔنۍ چھے کھیٛاوٕنۍ تہٕ یہِ چھے کھیٛاوٕنۍ تہٕ چاوٕنۍ۔ أمۍ سٕنٛدِ نان و نفقہٕچ ذِمہٕ دٲری، یہِ چھُ یہِ حق قرآنِ مجیٖد والٮ۪ن۔ اور رسول کریم علیہ السلام چھِ فرماوان، یہِ پانہٕ کھیٚیَکھ تہِ کھیٚزٮ۪ن پنٕنۍ گرٕ واجِنۍ، یہِ پانہٕ چیٚیَکھ تہِ چٲزٮ۪ن پنٕنۍ گرٕ واجِنۍ۔ اگر پانس اوٚنُتھ نوٚو پوشاک، حُکم چھُ یِوان کرنہٕ أمِس تہِ أنۍزِ نوٚو پوشاک۔ مگر ہاے افسوس سانٮ۪ن مردن پٮ۪ٹھ، یِم چھِ پانہٕ ہوٹلنٕے کھسان، ہوٹلنٕے وسان، یِم چھِ پانہٕ نان و کباب کھٮ۪وان، یِم چھِ پانہٕ مختلف ضیافت کھٮ۪وان۔ گرٕ واجنہِ ونان، "ژٕ کر سبزی پٮ۪ٹھ گُزار۔" منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن۔ مردس آو وننہٕ، یہِ پانہٕ کھیٚیَکھ تہِ کھیٚزٮ۪ن گرٕ واجِنۍ، یہِ پانہٕ چیٚیَکھ تہِ چٲزٮ۪ن گرٕ واجِنۍ۔ اگر پانس اوٚنُتھ نوٚو پوشاک، أمِس گرٕ واجنہِ تہِ أنۍزِ نوٚو پوشاک۔ کوٗتاہ بہتریٖن رشتہٕ چھُ یہِ خانٛدرُک رشتہٕ۔ مردس چھِ یِم حق اسلام کران بیان، مگر یُس یہِ نکاحِ مسیار اوس، اتھ منٛز اوس گۄڈے مردس یِوان وننہٕ، "ژےٚ چھُے نہٕ مےٚ پٮ۪ٹھ حق، کٕہٕنۍ حق چھُے نہٕ۔" مگر یتھ سٲنِس نکاحس منٛز چھُ مردس وننہٕ یِوان، "عاشروہن بالمعروف۔" أمِس خانٛدارنہِ سۭتۍ کٔرۍزِ رُت سلوٗک، احسان کٔرۍزِ أمِس سۭتۍ۔ ہے، یِنہٕ سا دَپٮ۪کھ، یہِ چھِ مےٚ نوکرٲنۍ، یِنہٕ سا دَپٮ۪کھ، یہِ چھِ مےٚ خادمہ، یِنہٕ سا دَپٮ۪کھ، یہِ چھِ کٲم کرن واجِنۍ۔ اگرچہِ سانہِ کورِ منٛز گژھن صفت آسٕنۍ، سۄ گٔژھ کٲم تہِ کرٕنۍ۔ پننہِ گرِ کٲم کرُن چھا، اتھ منٛز چھا کانٛہہ عٲب؟ پننِس گرس منٛز کٲم کرُن چھُنہٕ عٲب۔ کوٗر گژھِ کٲم تہِ کرٕنۍ، اتھ منٛز چھُنہٕ کٕہٕنۍ پرواے۔ مگر مردس آو وننہٕ، یِنہٕ ژٕ کُل نکاح یُتُے سمجھکھ، یہِ چھِ خادمہ، یہِ چھِ نوکرٲنۍ، یہِ چھِ کٲم کرن واجِنۍ، یہِ غلطی کٔرۍزِ نہٕ۔ یہِ حماقت کٔرۍ زِ نہٕ کینٛہہ۔ رسول کریم چھُ یہِ کران بیان صلی اللہ علیہ وسلم، "خیرکم خیرکم لأہلہ وأنا خیرکم لأہلہ۔" تۄہہِ منٛز چھُ بہتر سُہ یُس گرٕ واجنہِ سۭتۍ چھُ بہتر، گرٕ والٮ۪ن سۭتۍ چھُ بہتر۔ تمام اُمت منٛز، تمام انسانیت منٛز چھُ بہتر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ بہتر۔ گوٚو مردس پزِ بہتر روزُن کٔمِس سۭتۍ؟ پننہِ زوجہس سۭتۍ۔ پننِس گرٕ بٲژس سۭتۍ پزِ أمِس بہتر روزُن۔ کوٗت بہتر؟ اُمتٕچ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، بہٕ ٲسٕس آسان بانہٕ مانجان، پتہٕ ٲسٕس تھکان، پانے اوسُم بانہٕ دِوان مٲنجِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون عائلی نظام گوٚو تباہ۔ یہِ اوس مغربُک عائلی نظام تباہ گوٚمُت، برباد گوٚمُت۔ تِمن ٲس ذلتن تہٕ رسوٲیی نال وولمُت۔ تِمن ییٚلہِ باسیو کہِ مُسلمانن ہُنٛد عائلی نظام چھُ بڑٕ مضبوٗط، سون خاندٲنی نظام چھُ بڑٕ مضبوٗط، ییٚتہِ چھُ وُنہِ تہِ مٲلۍ سُنٛد احترام، ییٚتہِ چھُ وُنہِ تہِ ماجہِ سۭتۍ شفقت، ییٚتہِ چھُ وُنہِ تہِ گرٕ واجنہِ ہُنٛد محبت تہٕ شفقت۔ یِمو دوٚپ، أسۍ بیٚہمو نہٕ خاموش، یِتھ پٲٹھۍ سٲنۍ گرٕ گٔے برباد، یِتھے پٲٹھۍ کرو مُسلمانن ہٕنٛدۍ گرٕ تہِ برباد۔ ترٲیِکھ سانٮ۪ن گرن منٛز فساد، ترٲیِکھ سانٮ۪ن گرن منٛز فتنہٕ۔ از وٕچھتو مُسلمانن ہُنٛد یُس عائلی نظام ساروی کھۄتہٕ زیادٕ سٹیبل اوس، ساروی کھۄتہٕ زیادٕ مضبوٗط اوس، یہِ نظام کتھ حدس تام چھُ کمزور از گوٚمُت۔ کالہٕ نکاح صُبحن طلاق، کالہٕ نکاح صُبحن خلع، کالہٕ نکاح صُبحن تضاد۔ یی چھا از گژھان؟ میرگنٛڈ کیو مُسلمانو، یی چھا گژھان؟ یی چھُ گژھان۔ سون عائلی نظام تہِ ہیوٚتُن وۄنۍ کمزور، سون عائلی نظام ہیوٚتُن کمزور گژھُن۔ یہِ اوس مضبوٗط نظام ساروی کھۄتہٕ زیادٕ۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، بہٕ ٲسٕس آسان حُجرس ڈُوان، پتہٕ اوسُم پانے حُجرس ڈُوِتھ دِوان محمد رسول اللہ صلی اللہ علیہ۔ مردس چھُ یِہوٚے حق۔ نکاح مسیارس منٛز اوس نہٕ کٕہٕنۍ حق۔ یتھ مولانا مبارکی ونان، سٲری پٔرِو رحمت اللہ، حُجرس ڈوٗنس، نالان شیرنس، گرٕ کامہِ کرنس قربان لگہاس۔ سون مول موج، سون زُو، سٲنۍ اولاد ٲسِن قربان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حُجرس ڈوٗنس، نالان شیرنس، گرٕ کامہِ کرنس قربان لگہاس۔ الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ یُتُے ہوت نہٕ کینٛہہ، مولانا مبارکی ونان رحمت اللہ، رات کیُتھ وۄتھنس، تہجد پرنس، منگ منگ کرنس قربان لگہاس۔ رات کیُتھ وۄتھنس، تہجد پرنس، منگ منگ کرنس قربان لگہاس۔ میٖمس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ اُمتٕچ موج دپان، پتہٕ اوسُم ڈُوِتھ دِوان حُجرس محمد رسول اللہ۔ اسلام چھُ اَسہِ دپان، تۄہہِ چھُو گرٕ واجنہِ ہٕنٛدۍ حق، نکاح مسیار میں کوئی حق تھا ہی نہیں۔ کٕہٕنۍ حق اوس نہٕ مردس زنہِ تہٕ نہ اوس زنہِ مردس تہٕ۔ ییٚتہِ چھُ وننہٕ یِوان زنہِ تہِ، ہے، ژٕ تہِ تھٲیزِ خیال، فالصالحات قانتات حافظات للغیب۔ ییٚتہِ چھُ زنہِ یِوان وننہٕ، ژٕ ہسا کٔرۍ زِ مُکمل فرما بردٲری پننِس گرٕ وٲلۍ سٕنٛز، ژٕ ہسا کٔرۍ زِ اطاعت پننِس گرٕ وٲلۍ سٕنٛز۔ ژےٚ چھُے نہٕ رب العالمینس علاوٕ کٲنٛسہِ برٛونٛہہ کنہِ پنُن ڈٮ۪کہٕ جُکاونس اجازت۔ ربس علاوٕ چھا کٲنٛسہِ برٛونٛہہ کنہِ ڈٮ۪کہٕ جُکاونس اجازت؟ چھا حض؟ کٲنٛسہِ نہٕ۔ سُہ پیغمبر ٲسۍتن، سُہ ولی ٲسۍتن، سُہ امام ٲسۍتن، محدث ٲسۍتن، مفسر ٲسۍتن، علامہ ٲسۍتن، مفتی ٲسۍتن، وقتُک بوٚڑ بارٕ قطب ٲسۍتن، کٲنٛسہِ برٛونٛہہ کنہِ چھُنہٕ پنُن یہِ کلہٕ جُکاونس اجازت سوائے رب کائنات۔ اور اہل الحدیثن ہُنٛد کلہٕ گژھِ نہٕ اللہ تعالیٰ ہس ورٲے جُکُن کٲنٛسہِ برٛونٛہہ کنہِ۔ کٲنٛسہِ برٛونٛہہ کنہِ گژھِ نہٕ سون کلہٕ جُکُن سوائے ذات ذوالجلال حضرت اللہ جل شانہ۔ أمِس زنہِ آو وننہٕ، ژےٚ چھُے نہٕ رب العالمینس علاوٕ کٲنٛسہِ برونٛہہ کنہِ پنُن کلہٕ جُکاونس اجازت، پنُن ڈیکہٕ تراونس اجازت۔ اگر اسلامن ژےٚ اجازت آسہِ ہے دیُتمُت، تیٚلہِ ونہِ ہے اسلام، پنُن کلہٕ جُکاو، پنُن ڈیکہٕ جُکاو پننِس خاندارس برونٛہہ کنہِ۔ یُتھ چھُ أمِس خاندار سُنٛد حق، یی چھِ أمِس خاندار سٕنٛدۍ حقوٗق، ییٖژ چھےٚ فرمان بردٲری تہٕ اطاعت أمِس خاندار سٕنٛز کرٕنۍ۔ اگر نفلی روزن ہُنٛد چھکھ اہتمام کران، گرٕ وول ونی، اے میٲنۍ زوجا، مسا تھاو نفلی روزٕ۔ نفلی روزٕ دٔپِتھ گوٚو ژٔنٛدٕروارِ ہُنٛد روزٕ، برٛٮ۪سوارِ ہُنٛد روزٕ، ایامِ بیٖزٕکۍ روزٕ۔ بیٛاکھ گٔے ہُم واجب روزٕ۔ تتٮ۪ن آو وننہٕ، لا طاعة لمخلوق فی معصیة۔ اگر فرضہٕ نِش رُکایہِ خاندار، تمہِ ساتہٕ چھِنہٕ اطاعت تٔمۍ سٕنٛز جٲیز۔ مگر اگر نوٲفِلو نِش رُکایہِ خاندار، دپہِ، اے میٲنۍ زوجا، کینٛہہ چھُے نہٕ نفلی روزٕ تھاونس اجازت، بہٕ چھُسے نہٕ امہِ خٲطرٕ اجازت کران فراہم۔ اگر خاندارِنۍ دپٮ۪س، بہٕ مانَے نہٕ چون، بہٕ تھاوٕ چانہِ اجازتہٕ ورٲے نفلی روزٕ، یہِ تہِ لیکھی گۄناہ گٲری منٛز پروردگار۔ یہِ تہِ لیکھی اللہ تعالیٰ نافرمٲنی منٛز۔ گوٚو خاندار سُنٛد چھُ اتھ معاملس منٛز تہِ اطاعت۔ سُہ دپی، کِہیٖنۍ چھے نہٕ تھاونہِ نفلی روزٕ، کِہیٖنۍ چھے نہٕ تھاونہِ نفلی روزٕ۔ یہِ چھُ شریعت ونان۔ ادٕ چھنہٕ کتھے، ژٕ نیرکھ صُبحن تہٕ شامن پھیرکھ اورٕ۔ مردس آسہِ وُنہِ کینٛہہ وننُے تہٕ ژےٚ آسٮ۪تھ تٔمِس پٮ۪ٹھٕ تھپیڑ تروومُت۔ مردس چھُ آسان وُنہِ نصیحت کرنٕے تہٕ زنہِ چھِ آسان 10 کتھٕ یورٕ واپس۔ یِمے زنہِ چھِ خراب گژھان، یِمے چھِ پننیو اتھو پنٕنۍ گرٕ بگاڑان۔ زٔنۍ گژھِ بڑٕ صبرس کٲم۔ ہُہ گٔے الگ کتھ، مردس آو وننہٕ، یہِ چھے حجہِ لڑکان نِش پٲدٕ آمٕژ کرنہٕ، أمِس تُلہِ حجرسٕے فٲیدٕ۔ اگرے سیوٚد یٔژھِتھ کرٕنۍ، اتھی کھُڑ، اتھی فساد، یہِ ہیٚکہِ پھٕٹِتھ۔ لہذا کٔرِتھ تُلہِ زِ أمۍ سٕنٛدِس حجرسٕے فٲیدٕ۔ أمِس منٛز آسہِ نہٕ کمزوری تہِ کینٛہہ، تِم کمزوری کٔرۍ زِ نظر انداز، اسٕنٛز خوٗبی وٕچھِتھ، اسٕنٛدۍ کمالات وٕچھِتھ۔ سۄ گٔے الگ کتھ، مگر زنہِ تہِ پزِ نا امیُک احساس تھاوُن۔ مردس چھُ وُنہِ کتھ آسان کرنہٕ، یہِ چھُ یورٕ 10 کتھ واپس۔ پننیو اتھو چھُ یہِ پننِس گرس برباد کران۔ اللہ بچٲیِن، پننیو اتھو چھُ یہِ پنُن گرٕ تباہ ژھٕنان کٔرِتھ۔ زنہِ پزِ خاموشی کرٕنۍ۔ زنہِ آو وننہٕ، فالصالحات قانتات حافظات للغیب۔ ژےٚ چھُے حق أمِس گرٕ وٲلۍ سُنٛد، اکھ أمۍ سٕنٛز اطاعت تہٕ فرما بردٲری، بیٚیہِ چھُے حق أمۍ سٕنٛدِس مالس کٔرۍ زِ رٲچھ، بیٚیہِ کٔرۍ زِ أمۍ سٕنٛدِ غٲر حٲضری منٛز پننِس عزتس رٲچھ۔ أمۍ سُنٛد مال تہٕ پنُن عزت، یہِ چھُ امانت أمِس مردٕ سُنٛد۔ پنُن عزت سمجھ زِ أمۍ سُنٛد امانت، مال اسُن سمجھ زِ اسُنٛد امانت۔ دۄنوٕنی منٛز کٔرۍ زِ نہٕ خیانت کینٛہہ، یہِ چھُ حق۔ گوٚو، نکاحس منٛز چھُ شرط دائمی قبضہٕ۔ نبی علیہ السلام سٕنٛدِس دورس منٛز یِم نکاح رٲیِج ٲسۍ، تِمن منٛز اوس اکھ نکاحِ مسیار۔ اتھ نکاحِ مسیارس منٛز اوس نہٕ دائمی قبضہٕ، یہِ اوس جسمٲنی خوٲہِشن تسکیٖن دِنہٕ باپتھ یہِ نکاح کرنہٕ یِوان۔ یہِ چھُ حرام، یہِ نکاح، یہِ چھُنہٕ جٲیز کینٛہہ۔ یِتھے پٲٹھۍ اوس بیٛاکھ نکاح، یتھ نکاحِ متعہ ٲسۍ ونان، کنٹریکچُول میریج۔ نبی علیہ السلام سٕنٛدِس زمانس منٛز اوس یہِ نکاح تہِ رٲیِج۔ یعنی أکِس مخصوٗص پیٖریڈس اندر اوس مرد أکِس خاتوٗن سۭتۍ نکاح کران، رٮ۪تہٕ خٲطرٕ، 2 رٮ۪تن ہٕنٛدِ خٲطرٕ۔ امہِ پتہٕ ییٚلہِ یہِ مخصوٗص وقت اختتام اوس گژھان، یہِ نکاح تہِ اوس أتھۍ سۭتۍ ختم۔ مرد اوس أمِس زنہِ امہِ خٲطرٕ اکھ خاص رقم دِوان۔ یہِ خاص رقم ٲس خاتوٗن حٲصِل کران۔ 2 رٮ۪تن، 3 رٮ۪تن، کۭتِس کالس یی ہے یہِ کنٹریکٹ کرنہٕ، امہِ پتہٕ اوس یہِ نکاح کنٹریکٹ پتہٕ اوور، یہِ اوس ختم گژھان۔ یہِ نکاح تہِ چھُنہٕ جٲیز۔ اتھ نکاحس منٛز تہِ اوس نہٕ دائمی قبضہٕ کِہیٖنۍ، اوس نہٕ دائمی قبضہٕ۔ یِتھے پٲٹھۍ حلالِ مروجہ، یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو، حلالِ مروجہ تہِ اوس نہٕ جٲیز، تتھ منٛز تہِ اوس نہٕ دائمی قبضہٕ۔ حلالِ مروجہ چھِو سمجھان کیٛاہ گوٚو؟ بہٕ سمجھاو کیٛاہ گوٚو۔ حلالِ مروجہ گوٚو، اگر مجلس منٛز مرد ونہِ پننہِ زنہِ ترٛیٚیہِ لٹہِ، بہٕ چھسے ژےٚ کیٛاہ دِوان؟ طلاق۔ بہٕ چھسے ژےٚ دِوان طلاق۔ بہٕ چھسے ژےٚ دِوان طلاق۔ أکِس مکتبہ فکرس نزدیٖک ہسا چھِ یہِ خاتوٗن أمِس مردٕ سٕنٛدِ نکاح منٛز امہِ پتہٕ نیران۔ یہِ چھِ أمۍ سٕنٛدِ نکاح منٛز نیران، تِکیٛازِ تِمن نزدیٖک چھُ اَکہِ مجلسہِ ہٕنٛدۍ ترٛےٚ طلاق، ترٛےٚ گژھان شُمار۔ اسہِ نزدیٖک چھُ أکِس مجلسہِ منٛز اگر 100 طلاق دی مرد، یہِ چھُ گژھان شُمار کٔژ؟ یہِ چھُ اَکوے گژھان شُمار۔ تِمن نزدیٖک چھُ أکسٕے مجلسہِ منٛز اگر مردن ترٛےٚ طلاق دِتۍ خاندارنہِ، ترٛیٚیہِ لٹہِ ووٚننس طلاق، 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 تِم چھِ دپان، یہِ ہسا پیوٚو أمِس طلاق، یہِ خاتوٗن درٛایہِ أمۍ سٕنٛدِ رِشتہٕ منٛز نٮ۪بر۔ أسۍ چھِ دپان، أکسٕے مجلسہِ منٛز اگر مردن 100 لٹہِ ووٚن خاندارنہِ طلاق، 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 یہِ چھُ کٔژ طلاق؟ یہِ چھُ اَکوے۔ اَمہِ پتہٕ چھُ مردس مہلت۔ امہِ پتہٕ چھُ مردس مہلت۔ اور طریٖقہٕ چھُ یہِ، یِہوٚے چھُ احسن طلاق چھُ یِہوٚے۔ تۄہہِ چھِ پتہ طلاق احسن کیٛاہ چھُ؟ مردن ووٚن زنہِ أکسٕے مجلس منٛز 100 لٹہِ طلاق، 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 طلاق۔ یہِ گژھِ کنسِڈر کٔژ طلاق؟ اکھ طلاق گژھِ یہِ کنسِڈر۔ امہِ پتہٕ چھُ مردس ییٚلہِ شرارت ؤژھٕس، جذبات گٔے قابوٗ، شرارت گٔے ٹھنڈ، دٮ۪ماغ تہِ گوٚو ٹھنڈ، مُمکِن چھُ مرد ہیٚیہِ رجوع، أمِس پیٚیہِ پننہِ جایہِ خیال، یہِ دَپہِ، مےٚ پزِ ہے نہٕ یہِ کرُن، یہِ کرِ رجوع۔ اگر أمۍ مردن امہِ پتہٕ فوری طور رجوع کوٚر، ترٛٮ۪ن طہرن تام أمۍ رجوع کوٚر۔ کٔژن طہرن تام؟ ترٛےٚ طہر۔ ترٛےٚ طہر چھُو سمجھان؟ اکھ طہر گوٚو اکہِ رٮ۪تُک تکلیف آو زنہِ، امہِ پتہٕ گٔے یہِ پاک، پتہٕ آو بیٚیہِ رٮ۪تُک تکلیف، تمہِ تل تہِ گٔے پاک، پتہٕ آو بیٚیہِ رٮ۪تُک تکلیف، تمہِ تل گٔے پاک۔ کٔژ طہر گٔے؟ اگر ترٛٮ۪ن طہرن تام مردن رجوع کوٚر، نہ چھُ أمِس مہرِ جدید برُن، نہ چھُ نکاحِ جدید پرُن۔ یہِ ہیٚکہِ رجوع، مگر یِم أمِس ترٛےٚ پونٛڈ اللہ تعالیٰ ہن دِتمٕژ آسہٕ، ترٛےٚ لایف لاینہٕ یِم رۄبن دِژمٕژ آسہٕ، یِمو ترٛیٚیو پونٛڈو منٛز، ترٛیٚیو لایف لاینو منٛز ژھٕنۍ أمۍ اکھ لایف لاین ختم۔ بچییس کٔژ؟ أمۍ کٔرۍ اکھ پونٛڈ ژھُن أمۍ ختم کٔرِتھ۔ اگر امہِ پتہٕ مردن بیٚیہِ کُنہِ ساتہٕ جہالتس منٛز خانٛدارنہِ طلاق، طلاق، طلاق ووٚن، 100 لٹہِ ووٚنُن أکسٕے مجلس منٛز طلاق، طلاق، یِم گژھن کنسِڈر کٔژ طلاق؟ بیٚیہِ چھُ ہۄہے صوٗرت۔ ترٛٮ۪ن طہرن تام اگر أمۍ رجوع کوٚر، نہ چھُ نکاحِ جدید پرُن، نہ چھُ مہرِ۔ اگر نہٕ ترٛٮ۪ن طہرن تام مردن رجوع کوٚر، تیٚلہِ درٛاے یہِ خاتوٗن أمۍ سٕنٛدِ نکاح منٛز نٮ۪بر۔ امہِ پتہٕ اگر یہِ رجوع یژھِ کرُن، چھسا گُنجٲیِش؟ بالکل چھس گُنجٲیِش۔ کیٛازِ أمِس چھِ کٔژ پونٛڈ وٕنہِ باقٕے؟ زٕ پونٛڈ۔ أمِس چھِ گُنجٲیِش، مگر تیٚلہِ چھُس مہرِ جدید تہِ برُن، نکاحِ جدید تہِ، اگر نہٕ أمۍ ترٛٮ۪ن طہرن تام رجوع کوٚر۔ اگر ترٛٮ۪ن طہرن تامٕے رجوع کوٚرُن، یہِ ہیٚکہِ رجوع کٔرِتھ۔ مگر أمۍ ژھُن پنُن دوٚیِم پونٛڈ تہِ ختم۔ پتہٕ کٔژ پونٛڈ روٗدِس؟ اکھ لایف لاین، اکھ پونٛڈ روٗدُس۔ اگر ترٛیٚیِمہِ پھِرِ تہِ یِہوٚے حماقت أمۍ مردن کٔر، امہِ پتہٕ درٛاے یہِ زٔنۍ أمۍ سٕنٛدِ نکاح منٛز۔ یہِ ہیٚکہِ نہٕ أمِس زَنہِ سۭتۍ وۄنۍ توٚتام نکاح کٔرِتھ کینٛہہ، یوٚتام نہٕ یہِ زٔنۍ کٲنٛسہِ نٔیِس مردس سۭتۍ نکاح کرِ اور سُہ مرد دی تٔمِس پتہٕ پننہِ مرضی طلاق، تمہِ پتہٕ ہیٚکہِ گۄڈٕنیُک مرد أمِس سۭتۍ واپس نکاح۔ یِہوٚے چھُ طلاق احسن۔ مگر ییٚتہِ چھِ یہِ سمجھنس منٛز نفر، یہِ چھُ کٲشِر۔ ییٚتہِ چھو پتہ ییٚتہِ کیٛاہ چھِ ونان طلاق؟ مردن ووٚن أکسٕے مجلس منٛز طلاق، طلاق، طلاق۔ یِم چھِ دپان یہِ درٛاے أمۍ سٕنٛدِ نکاح منٛز، وۄنۍ روٗد نہٕ یہِ أمۍ سٕنٛدِس نکاحس منٛز باقٕے، یہِ روٗز نہٕ أمۍ سٕنٛدِس نکاحس منٛز باقٕے کینٛہہ۔ مگر یِم چھِ أمِس کیٛاہ دِوان؟ وٕچھِو حیٖلہٕ کیٛاہ چھُ۔ یِم چھِ أمِس دَپان، ہے، ژےٚ چھے رجوعٕچ گُنجٲیِش۔ کِتھ پٲٹھۍ چھِ رجوعٕچ گُنجٲیِش؟ یِم چھِ دَپان أمِس، ژٕ کر حلالہ، ژٕ کر حلالہ۔ حلالہ چھو پتہ کیٛاہ گوٚو؟ حلالہ گوٚو، یِم چھِ دَپان أمِس، ژٕ کر راتس کٲنٛسہِ سۭتۍ نکاح، أکِس دۄہس خٲطرٕ کر ژٕ کٲنٛسہِ سۭتۍ نکاح۔ راتس روز تٔمۍ سٕنٛدِس قبضس منٛز، تٔمِس سۭتۍ چھُ گۄڈَے یِوان طے بے کرنہٕ، بہٕ ہسا کرٕ راتس پننہِ گرٕ واجنہِ ژےٚ سۭتۍ نکاح۔ سُہ کوٹھ کرِ پننہِ گرٕ واجنہِ ژےٚ سۭتۍ راتس نکاح، صُبحن چھے ژےٚ یہِ گرٕ واجِنۍ پننہِ نکاح نِش فارغ، بہٕ کرٕ پتہٕ رجوع، بہٕ کرٕ پتہٕ۔ اتھ چھِ ونان مولانا جرجیس، مولانا جرجیس زٲنۍ ہُن حفظہ اللہ، سُہ چھُ اکھ چُٹکُلہٕ ونان، دپان سٲنِس علاقس منٛز ٲس کوٗر اکھ، یہِ ٲس منہجن اہلِ حدیث، منہجن ٲس یہِ۔ أمِس سۭتۍ آو یِہوٚے واقعہ پیش۔ أمِس ووٚن مردن، "ژٕ چھکھ مےٚ بیٚنہِ، طلاق، طلاق، طلاق۔" وۄنۍ گوٚو یہِ مرد شرارت ؤسِتھ پریشان، دوٚپُن، "وۄنۍ کیٛاہ کرٕ بہٕ؟ بہٕ کرٕ ہا رجوع۔" یہِ گوٚو اَتہِ مولوی صٲب، أمِس، "مولوی صٲب، رجوع کرنس چھا گُنجٲیِشا کینٛہہ؟" دوٚپنس، "رجوع کرنس چھِ اَکٲے گُنجٲیِش، ژےٚ چھُے خانٛدارنہِ حلالہ کرُن، یعنی راتس چھُے تٔمِس کٲنٛسہِ سۭتۍ نکاح کرُن، صُبحن دِیَس سُہ طلاق، ژٕ کرکھ پتہٕ تَمہِ پتہٕ نکاح۔" دوٚپنس، "مولوی صٲب، بہٕ وَنَے پوٚز، یَتھ شہرس منٛز چھُنہٕ مےٚ ژےٚ ورٲے بھروسہٕ، مےٚ چھُ صرف ژےٚ یوت پٮ۪ٹھ بھروسہٕ۔ اگر بہٕ کٲنٛسہِ پٮ۪ٹھ بھروسہٕ کرٕ، مےٚ چھُ ژےٚ یوت پٮ۪ٹھ بھروسہٕ، بہٕ کرٕ پننہِ خانٛدارنہِ تہِ راتس ژےٚ سۭتۍ نکاح۔" مولوی صٲبن تہِ کوٚر أمِس سۭتۍ طے بے، دوٚپنس، "ٹھیٖک چھُ، بہٕ ہٮ۪مَے یوٗتاہ پونٛسہٕ، صُبحن دِمَے بہٕ تٔمِس طلاق۔" بہرحال، یہِ آو گرٕ یہِ مرد، ہُہ اوس منہجن، تٔمِس اوس پتہ طلاق احسن کیٛاہ چھُ، سُہ اوس منہجن اہل الحدیث۔ ییٚلہِ مرد گرٕ آو، یہِ اوس چوٗنٛکہِ ان پڑھ، أمِس اوس نہٕ دیٖنُک، ان پڑھ اوس یہِ دیٖنی لحاظ۔ أمۍ ییٚلہِ خانٛدارنہِ برونٛہہ کنہِ یہِ مسلہٕ تُل، دوٚپنس، "زوجہ، ژےٚ چھُے وۄنۍ حلالہ کرُن۔" زوجہن دوٚپُس، "ہے، ژےٚ کوٚرُتھ فٲصلہٕ غلط، تٔمۍ چھُے غلط فتوا دیُتمُت۔" دوٚپنس، "بہٕ تہِ چھَس دیٖن زانان۔" دوٚپنس، "تیٚلہِ کیٛاہ چھُ صحیح فتوا؟" دوٚپنس، "طلاق دیُتا ژےٚ کِنہٕ مےٚ؟" دوٚپنس، "طلاق دیُت مےٚ۔" دوٚپنس، "حلالہ چھُے کرناوُن، حلالہ چھُے کرناوُن ژےٚ۔ لہذا کٔرِتھ چھُے ژےٚ پانس راتس کٲنٛسہِ سۭتۍ نکاح۔" ونُن چھُ مےٚ، حلالہِ مروجہ چھُنہٕ جٲیز، تتھ منٛز تہِ چھُنہٕ دائمی قبضہٕ کِہیٖنۍ۔ ٹھیٖک چھا؟ تہٕ یتھ سٲنِس نکاحس منٛز یُس شرط چھُ، سُہ چھُ دائمی قبضہٕ۔ اور دائمی قبضہٕ ووٚن مےٚ، دۄنوٕنی طرفو چھُ حقوٗق۔ مردس پٮ۪ٹھ تہِ چھِ کینٛہہ حقوٗق عٲیِد، زنہِ پٮ۪ٹھ تہِ چھِ کینٛہہ حقوٗق عٲیِد۔ ژوٗرِم شرط یُس نکاحس منٛز، سُہ چھُ گواہ آسُن۔ سُہ چھُ کیٛاہ آسُن؟ گواہ آسُن۔ یعنی گواہ گژھن یورٕ تہِ آسٕنۍ، گواہ گژھن یورٕ تہِ آسٕنۍ۔ یِتھے پٲٹھۍ چھُ پوٗنٛژِم شرط، سُہ چھُ ولایت۔ اگرچہِ لڑکہٕ سٕنٛدِ خٲطرٕ چھُنہٕ ولایت شرط، اگر نکاح اصالتاً آسہِ، لڑکہٕ سٕنٛدِ خٲطرٕ چھےٚ ولایت شرط، مگر کورِ ہٕنٛدِ خٲطرٕ چھِ لازمی شرط ولایت۔ أمۍ سٕنٛدِ طرفہٕ گژھِ ولی أمۍ سُنٛد مول آسُن، أمۍ سُنٛد پِتٕر آسُن، أمۍ سُنٛد ماسوٗ آسُن، پۄپھوٗ آسُن، مام آسُن۔ یہِ چھُ لازمی شرط۔ یہِ چھُ لازمی شرط کورِ ہٕنٛدِ خٲطرٕ۔ لڑکہٕ سٕنٛدِ خٲطرٕ چھُنہٕ ولایت شرط، مگر کورِ ہٕنٛدِ خٲطرٕ کیٛاہ چھُ ولایت؟ اگر وۄنۍ کورِ ولی سٕنٛدِ اجازتہٕ ورٲیی نکاح کوٚر، یِتھ پٲٹھۍ گژھان چھُ آز بیرن پٮ۪ٹھ، کھہن منٛز، زٔمیٖنن پٮ۪ٹھ، ہاں، یِمن پہاڑن پٮ۪ٹھ یا کوٹن منٛز چھِ نکاح گژھان پانے، مٲلِس نہٕ پَیی، بٲیِس نہٕ پَیی، پِترس نہٕ پَیی، یِتھۍ نکاح چھِنہٕ آز گژھان بستین منٛز۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، گۄڈٕ فرموو، لا نکاح الا بالولی، ؤلیَس ورٲے چھُنہٕ نکاح۔ وۄنۍ اگر کوٚر کٲنٛسہِ، یِتھ پٲٹھۍ تٔمِس صاحبس ووٚنُکھ، دوٚپہس، ہے، قبرِ پٮ۪ٹھ چھےٚ نٮ۪ماز یِونٕے، سُہ گوٚو پٔرٕن، دوٚپنس، وۄنۍ کیٛازِ آیہِ؟ مگر کانٛہہ دَپہِ، نہ، بہٕ کرٕ زورٕ، کانٛہہ کڑٮ۪س گُنجٲیش۔ فرموو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، فنکاحها باطل، فنکاحها باطل، فنکاحها باطل۔ ترٛیٚیہِ لٹہِ فرمووُکھ، یہِ نکاح کیٛاہ چھُ؟ یہِ چھُ بٲطل۔ یُس نکاح کورٹ کچہری منٛز گژھِ، یہِ چھُ بٲطل۔ وۄنۍ چھِ واریاہ دپان، ہے، تیٚلہِ کیٛاہ کرو؟ اہن حظ، ٲس نہٕ لڑکی کُنہِ جایہِ مرضی، بہٕ کرٕ ییٚمِس سۭتۍ، أمِس زن ٲس مرضی، بہٕ کرٕ ہُمِس سۭتۍ۔ امہِ خٲطرٕ چھِ اسلامن گُنجٲیش تھٲومٕژ، اوپشن چھُ اتہِ۔ کورٹ کھۄتہٕ چھُ أمِس گۄڈے اوپشن، أمِس چھُ محلُک امام، محلُک زیُٹھ، مولوی صٲب، مفتی صٲب، یہِ ہیٚکہِ یِمن کُن رجوع۔ مےٚ حظ چھُ والدین دپان، فلٲنۍ جایہِ کرو نکاح، بہٕ نہ حظ چھَس مطمئن تتٮ۪ن، بہٕ کرٕ ہا فلٲنۍ جایہِ نکاح، میٲنۍ گرِکۍ سمجھٲیہوکھ۔ گوٚو، أمِس چھُ اوپشن موٗجوٗد۔ اوپشن موٗجوٗد آسنہٕ باوجوٗد تہِ چھُ یہِ رجوع غلط، یہِ چھُ باطل نکاح۔ گوٚو، ولایت آسٕنۍ چھِ نکاحس منٛز کیٛاہ؟ شرط۔ کورِ ہٕنٛدِ طرفہٕ چھِ ولایت آسٕنۍ شرط۔ مٲلۍ سٕنٛدِ اجازتہٕ ورٲے ہیٚکہِ نہٕ کوٗر نکاح کٔرِتھ، پِترٕ سٕنٛدِ اجازتہٕ ورٲے ہیٚکہِ نہٕ کوٗر نکاح کٔرِتھ کینٛہہ، بٲے سٕنٛدِ اجازتہٕ ورٲے ہیٚکہِ نہٕ کوٗر نکاح کٔرِتھ۔ یِم چھِ ولی۔ مول چھُ زِندٕ آسان، بعض اوقاتن چھُ مول تہِ زِندٕ آسان۔ پتہٕ ییٚلہِ مجلسِ نکاح آسان، أمِس زن ونو، اچھا، ولی چھُکھ ژٕ پانے؟ دپان، نہ حظ، کتہِ؟ تہٕ ژٕے چھُکھ ولی أمۍ سُنٛد۔ ولی گوٚو یُس أمِس پرورش کرن وول آسہِ۔ ولایتٕچ ذمہ دٲری ژےٚ چھے، ژٕے چھُکھ أمۍ سٕنٛز پرورش کران، ژٕے چھُکھ أمِس پرٛٮ۪تھ کانٛہہ چیٖز میسر تھاوان، ژٕے ولی چھُکھ اصل۔ دپان، نہ، مام گژھِ ضروٗری آسُن۔ اگر نہٕ مام ولی تھوٚو، تیٚلہِ گژھِ نہٕ یہِ نکاح، تیٚلہِ گژھِ نہٕ یہِ نکاح کِہیٖنۍ۔ گوٚو، ولایت چھِ اتھ اندر لازمی شرط۔ ونُن چھُ مےٚ یی، یہِ تہِ چھُ اکھ شرط نکاحس اندر۔ ٲخری کرٕ بہٕ 5 منٹن منٛز کتھ، وقت گوٚو حظ، تمہِ پتہٕ کرٕ بہٕ اختتام۔ امہِ پتہٕ چھُ قرآن ونان، شرط تھٲیِو تُہۍ یاد، بیٚیہِ ونہٕ بہٕ، اکھ گوٚو مہر، ایجاب و قبول، دائمی قبضہٕ، گواہ تہٕ ولایت۔ آیہِ حظ، آیہِ حظ پانٛژوے؟ تھٲیزیو ذہنس منٛز انشاءاللہ۔ امہِ پتہٕ چھُ قرآن ونان، ان تبتغوا باموالکم۔ قرآن مجید چھُ امہِ آیت سۭتۍ مالٕچ اضافت کران کٕمن کُن؟ لڑکہٕ والٮ۪ن کُن۔ ان تبتغوا باموالکم، یعنی مالٕچ اضافت کٔر قرآن مجیدن کٔمِس کُن؟ لڑکہٕ والٮ۪ن کُن۔ گوٚبرٕ مالِس کُن کٔر مالٕچ اضافت قرآن مجیدن۔ امہِ تل توٚر فکرِ، نکاحس منٛز یُس مال خرٕچ گژھِ، سُہ کرِ کُس؟ سُہ کرِ لڑکہٕ وول۔ گوٚو، کورِ مٲلِس چھُنہٕ مال خرٕچ کرنٕچ ضروٗرت۔ مگر کٔشیٖرِ منٛز مانیا کورِ مول یوٚتام نہٕ سُہ 400 ترٛامہِ دی؟ ییٚتہِ مۄکلٲو کورِ مالیو زٔمیٖن کٕنِتھ، کُلۍ کوٚٹ ژھٕنُکھ یِمو کٕنِتھ، باغات ژھٕنِکھ کٕنِتھ۔ کیٛازِ؟ دَپان، اَسہِ چھُ عبدالرحمان لَرِ، تٔمۍ چھُ کورِ ہٕنٛدِس خانٛدرَس پٮ۪ٹھ 300 ترٛامہِ دِژمٕژ، مےٚ چھُ ریکارڈ پھٕٹراوُن، بہٕ دِمہٕ کۭژاہ؟ 400۔ قرآنِ مجیٖد چھُ مالٕچ اضافت کران لٔڑکہٕ والٮ۪ن کُن۔ اَمیُک مطلب گوٚو، نِکاحَس منٛز یُس تہِ رقم گژھِ خرٕچ، سُہ کُس کرِ؟ سُہ کرِ لٔڑکہٕ وول۔ کورِ چھُنہٕ نِکاحَس منٛز خرٕچ کرنٕچ ضروٗرت۔ مہر کُس دی؟ مہر کُس حظ دی؟ مہر دی نا لڑکہٕ۔ تۄہہِ چھُوا زانٛہہ غور کوٚرمُت، اسلامن کیٛازِ لڑکس دِتۍ زٕ حق، کورِ کیٛازِ اکوے حق؟ یِم چھِنہ دۄنوَے أکسٕے مٲلِس ماجہِ ہِنٛدۍ۔ کورِ کیٛازِ اکوے حق، لڑکس کیٛازِ زٕ حصہٕ، کورِ اکوے حصہٕ؟ تۄہہِ چھُوا سوٗنٛچمُت اتھ پٮ۪ٹھ زانٛہہ؟ مٲلِس ماجہِ ہُنٛد چھُ ہُہ تہِ بچہِ، یہِ تہِ چھُ بچہِ۔ کوٗر تہِ چھِ أمۍ سٕے مٲلِس ماجہِ ہٕنٛز، لڑکہٕ تہِ چھُ۔ اسلامن کیٛازِ دوٚپ لڑکس دِیِو زٕ حصہٕ، کورِ دِیِو اکوے حصہٕ؟ وجہ چھُ یِہوٚے آیت، ان تبتغوا باموالکم، مالٕچ اضافت کٔر قومن لڑکہٕ والٮ۪ن کُن۔ پرٛٮ۪تھ ساتہٕ چھُ لڑکس خرچاوُن پٮ۪وان۔ اگر یہِ بوے آسہِ، أمِس چھِ بیٚنہِ، کٔمِس خرچاوُن، بٲیِس ہا کِنہٕ بیٚنہِ؟ بٲے چھُ خرچاوُن کٔمِس پٮ۪ٹھ چھُس؟ بیٚنہِ پٮ۪ٹھ۔ جابر رضی اللہ تعالیٰ عنہ، تٔمۍ کوٚر مۄنٛڈِ، یۄس طلاق شُدہ ٲس، مطلقہ ٲس، تٔمۍ کوٚر نکاح تٔمۍ سٕے سۭتۍ۔ رسول کریم صلی اللہ علیہ وسلم فرموس، جابر گوٚبرٕ رضی اللہ عنہ، گوٚبرا، ژٕ کٔرۍ زِ کٲنٛسہِ انہرشہِ کورِ سۭتۍ، ژٕ ہے لۄکُٹ اوسُکھ۔ عرض کوٚرُن، مےٚ چھِنا مٲلۍ مرنہٕ وِزِ وصیت کٔرمٕژ یا رسول اللہ۔ مےٚ حض ترٛایہِ مٲلۍ پتھ کُن کورِ، تٔمۍ ووٚنُم یِمن بیٚنٮ۪ن ہُنٛد تھٲیزِ۔ اوے کوٚر مےٚ طلاق شُدہ خاتوٗن سۭتۍ نکاح، تٔمِس آسہِ گرُک تجرُبہٕ، سۄ کرِ یِمن میانٮ۪ن بیٚنٮ۪ن پرؤرِش۔ گوٚو اگر بوے آسہِ، بوے تہٕ بیٚنہِ آسہِ گرس منٛز، بٲیِس چھا خرچاوُن کِنہٕ بیٚنہِ؟ اگر نیٚچوٗ تہٕ موج آسہِ، موج خرچایا نیٚچوِس پٮ۪ٹھ کِنہٕ نیٚچوٗ خرچایہِ ماجہِ پٮ۪ٹھ؟ اگر خاندار تہٕ خاندارِنۍ آسہِ، خاندارِنۍ خرچایا کِنہٕ خاندار؟ گوٚو پرٛٮ۪تھ ساتہٕ چھُ مال پٮ۪وان خرچاوُن کٔمِس؟ مردس۔ اوے چھُ اسلامن توازن تھوٚومُت، یہِ چھُنہٕ ہنٛگہٕ منٛگے کینٛہہ۔ کانٛہہ ما تُلہِ اتھ پٮ۪ٹھ انگُج، اسلامن کیازِ دِتۍ لڑکس زٕ حصہٕ، کورِ اکوے حصہٕ؟ أمِس گژھِ ونُن، اسلامن چھُ پرٛٮ۪تھ ساتہٕ مرد مکلف ٹھہرومُت خرچاونہٕ خٲطرٕ۔ أمۍ سٕے چھُ پرٛٮ۪تھ ساتہٕ مال خرٕچ کرُن، ہُمِس چھُ صرف جمع کرُن۔ زَنہِ چھُ ہمیشہِ جمعٕے یوت روزان، خرٕچ کٔمِس گژھان؟ چندٕ چھُ ژھوٚر گژھان کٔمِس؟ ہُہ چھُ صرف جمع کران۔ مہر چھُ برُن یہِ کٔمِس؟ یہِ تہِ چھُ لڑکس برُن۔ گوٚو اتٮ۪ن کٔر مالٕچ اضافت لڑکہٕ والٮ۪ن کُن اسلامن۔ امہِ تل توٚر فکرِ، مال چھُ سورُے لڑکہٕ وٲلِس خرٕچ کرُن، سُہ 100 ترٛامہِ دی، 200 ترٛامہِ دی، تٔمِس یہِ خرٕچ چھُ کرُن، سُہ کٔرِن، پرواے چھُنہٕ، مگر خرٕچ چھُ کرُن لڑکہٕ والٮ۪ن۔ اور امہِ تل گوٚو جہیزس تہِ رد، یعنی لڑکہٕ ہیٚکہِ نہٕ کورِ والٮ۪ن نِش رٔٹِتھ، یہِ ہیٚکہِ نہٕ کٕہٕنۍ چیٖز یِمن رٔٹِتھ۔ تہٕ اتھ اوس ونان سون ویری صٲب، رۄب کٔرنس حفاظت تہٕ گرٕ واتنٲینس جلد، بیٚیہِ بٔنِن تِم مسجدن ہٕنٛز رونق۔ تِم ٲسۍ پتہٕ اکثر ونان، دپان ٲسۍ، پتہٕ چھُ أمِس یہِ ونان، ہتا فرج نا اوس نہٕ مےٚ ضروٗرت، مگر پانسٕے لگی توتہِ آسٮ۪کھ ٹھنڈٕ آب تھاوان اتھ منٛز۔ مےٚ نا ٲس نہٕ واشنگ مشین ضروٗرت، مےٚ کتھ کِس؟ پانے چھٔلٮ۪کھ پلو، پانسٕے اوسُے۔ مےٚ چھا بیڈس پٮ۪ٹھ شۄنٛگُن؟ بہٕ چھُس پٔتھرِ پٮ۪ٹھ وُمرِ شۄنٛگُن، پانسٕے کرِ ہٮ۪کھ آرام اگر بیڈ آسہِ۔ اللہ تعالیٰ کٔرنس حفاظت تہٕ رٲچھ کٔرنس اللہ تعالیٰ، جلد واتنٲینس واپس۔ سُہ اوس پتہٕ یہِ کتھ ونان، یہِ ٲس واریاہ بہتریٖن کتھ تِم کران، یہِ اوس بہتریٖن کلام تِہُنٛد۔ جہیزس کوٚر امہِ آیت تل رد، لڑکس ووٚنُن، ژٕ خرچاو مال، کورِ مول خرچاوِ نہٕ مال۔ ولا متخذات اخدان۔ أمۍ آیتن کوٚر بوائے فرینڈ تہٕ گرل فرینڈ یُس تصور چھُنہ جدید زمانس منٛز، یُس بھوٗت چھُنہ مٮ۪نٛگن منٛز سانٮ۪ن بچن تہٕ بچین گوٚمُت سوار، سُہ کوٚر أمۍ آیتن ختم۔ ولا متخذات اخدان، یہِ چھُ قرآن۔ اصل چھِنہٕ أسۍ قرآنٕے پران، یِہوٚے چھُ مُصیبت اَسہِ۔ قرآن چھُ ونان، ژوٗرِ ژھیٚپہِ آشنٲیی کرنس چھُنہٕ اجازت۔ ژوٗرِ ژھیٚپہِ آشنٲیی کرٕنۍ گٔے یِہوٚے، باغن منٛز بِہُن، ڈوٗنۍ کُلۍ وارٮ۪ن منٛز بِہُن۔ اتھ کوٚر قرآنِ مجیدن منع، یعنی قرآنن ووٚن کیٹاگوریکلی بوائے فرینڈ، گرل فرینڈ تصور چھُیی نہٕ اسلامس منٛز۔ یہِ رشتہٕ چھُ سورُے کیٛاہ؟ یہِ چھُ حرام۔ اگر ژےٚ کانٛہہ کوٗر پسند آیی، شیٚچھ سوزُس، نِکہُک پیغام سوز اسٕنٛدٮ۪ن گرِکٮ۪ن۔ اگر کورِ آو کانٛہہ لڑکہٕ پسند، سیوٚد ؤنِن گرِکٮ۪ن، أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن کرن تِم باخبر، سانہِ کورِ آو تُہُنٛد لڑکہٕ پسند، أسۍ کرو پانہٕ ؤنۍ نکاح۔ گوٚو یہِ تصور تہِ کوٚر اسلامن امہِ سۭتۍ ختم۔ اسلام چھُ ونان امہِ سۭتۍ چھِ بے حیٲیی پھٔہلان۔ تہٕ ٲخری کتھ تہٕ کرو اختتام، خلق الانسان ضعیفا۔ کتھ چھِ نکاحٕچ، کتھ چھِ نکاحکٮ۪ن شرٲیطن ہٕنٛز۔ درمیانس منٛز أنۍ قرآنِ مجیدن یہِ آیت، خلق الانسان ضعیفا، انسان آو کمزور پٲدٕ۔ قرآنِ مجیدن کیٛازِ ووٚن أتی انسان آو کمزور پٲدٕ کرنہٕ؟ دراصل چھُ قرآن ونان، پرٛٮ۪تھ کُنہِ معاملس منٛز ہیٚکہِ انسان پانس پٮ۪ٹھ قابوٗ کٔرِتھ، مگر زنہِ ہٕنٛدِس معاملس منٛز چھُ یہِ یوٗت کمزور، یہِ ہیٚکہِ نہٕ قابوٗ کٔرِتھ۔ اوے چھُ أمِس خبردار روزُن۔ اوے فرمووُکھ، یہِ فتنہٕ چھُ ساروی کھۄتہٕ بوٚڑ فتنہٕ۔ حسن بصری رحمہ اللہ پرٛژھُکھ، امہِ آیتُک معنی وَن اَسہِ، خلق الانسان ضعیفا، انسان آو کمزور پٲدٕ کرنہٕ۔ امہِ آیتُک معنی سمجھاو۔ دوٚپنکھ، بہٕ سمجھاوہو۔ اکھ نفر چھُ سڑکہِ پکان، اپٲرۍ چھِ کوٗر اکھ پکان، اپٲرۍ چھِ کوٗر اکھ پکان، ژوٗرِ ژھیٚپہِ چھُ یہِ تیٚلہِ تہِ اکھ نتہٕ اکھ نظر أمِس زنہِ کُن تراوان۔ یہِ زاننہٕ باوجوٗد تہِ کہِ اتھ منٛز چھُنہٕ مےٚ کٕہٕنۍ فٲیدٕ۔ یہِ چھُ بازر گژھان، اپٲرۍ چھِ کورِ پکان، گلی ییٚتٮ۪ن چھُ سڑکہِ پٮ۪ٹھ بِہِتھ، اپٲرۍ درٛایہِ زنہِ ژور۔ أمِس چھِ پَیی نظرِ سۭتۍ چھُنہٕ مےٚ کٕہٕنۍ فٲیدٕ، یِمن وٕچھنس منٛز چھُنہٕ مےٚ کٕہٕنۍ فٲیدٕ، مگر تیٚلہِ تہِ چھُ یہِ ژوٗرِ ژھیٚپہِ اکھ نظرا یِمن کُن، دپان، امہِ کھۄتہٕ کیٛاہ کمزور آسہِ یہِ انسان؟ یہِ چھُ واریاہ زیادٕ انسان کمزور۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ طویل ٲس کتھ کرٕنۍ، چوٗنٛکہِ میٲنۍ گرامی قدرن ووٚن گۄڈے کہِ مےٚ چھُ تھوڑا آوریر، تمہِ موٗجوٗب نیرٕ بہٕ، بہٕ چھُس اجازت منٛگان تۄہہِ۔ تہٕ مگر کینٛہہ اعلان کرٕ بہٕ گۄڈٕ۔ اجازت چھا اعلان کرنس؟ نمبر 1 چھُ دارالعلوم برائے شعبہ حفظ بنامِ مرکز ابی ابن کعب رضی اللہ تعالیٰ، امیُک کریاو اَسہِ امہِ برونٛہہ تہِ اعلان۔ تہٕ مےٚ چھَنہٕ پتہ کینٛہہ محترم، امہِ خٲطرٕ کریاوا اَسہِ سنگِ بُنیاد وغیرہ گٔیا؟ اچھا، وُنہِ چھِ۔ گوٚو، یہِ چھُ اَسہِ سُہ خواب یُس وُنہِ شرمندہ تعبیٖر چھُ گژھنَے۔ گژھِ ہا انشاءاللہ؟ یہِ چھُ حلقہ کھنہٕ بل۔ ییٚلہِ یِم کانٛہہ چیٖز چھِنہ اپروٗو کران تہٕ سُہ چھُ اپروٗوڈ آسان انشاءاللہ۔ رب العالمین کٔرِنکھ اتھ کامہِ اندر اخلاص عطا، اور یۄس یہِ کٲم رۄب سٕنٛدِ رضا باپتھ چھِ کران، یہِ کٔرِنکھ اللہ تعالیٰ پننہِ دربار قبوٗل۔ تہٕ یہِ چھُ اکھ یُس اَسہِ مستقبلُک منصوٗبہٕ چھُ۔ مےٚ چھِ پتہ یہِ واتہِ پایہِ تکمیٖلس انشاءاللہ۔ رقم چھُو تۄہے دیُن، تُہی چھُو دِوان، یہِ تہِ چھِ مےٚ پتہ تُہۍ چھِو موٚزوٗر سٲری۔ ییٚتہِ چھِ کمٕے قلیٖل آسن یِم سرکٲری مُلازمت آسن کران، اکثریت چھِ موٚزوٗری کران۔ مگر یقیٖن تھٲیِو تُہۍ، موٚزوٗرنٕے دی کمسٕے اللہ تعالیٰ برکت انشاءاللہ۔ یہِ چھُ اکھ خواب سون یُس رۄب کرِ انشاءاللہ شرمندہ تعبیر۔ دوٚیِم خواب یُس سون چھُ، سُہ گوٚو احسان الہی رحمہ اللہ مسافر خانہ، احسان الہی ظہیر رحمہ اللہ مسافر خانہ۔ تہٕ یہِ تہِ، یہِ گوٚو اَسہِ شروٗع، وۄنۍ گژھِ یہِ تہِ شروٗع انشاءاللہ۔ مُکمل چھُ یہِ، رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ چھُ مسافر خانہٕ ییٚتہِ مُکمل۔ یہِ کوٗتاہ اہم چھُ سانہِ خٲطرٕ، اَمِچ اہمیت چھِ پتہٕ تران فِکرِ، ییٚلہِ نیٚبرِمٮ۪ن مُلکن منٛز چھِنہ گژھان، غٲرو چھُ آسان تھٲمٕتۍ مسافرن خٲطرٕ مسافر خانہٕ، مگر مُسلمانس، ییٚمِس یہِ شعوٗر گوٚژھ آسُن ابتدا پٮ۪ٹھ بیدار، أمۍ سُنٛد شعوٗر چھُ پٮ۪وان لانٛگو سۭتۍ بیدار کرُن، ہتا مسافر خانہٕ اکھ بناو تہٕ۔ مسافر حظ چھُ یپٲرۍ آسان، سفرس چھُ کانٛہہ آسان بعض اوقاتن، تٔمِس چھُ تکلیف گژھان، تٔمۍ سٕنٛدِ خٲطرٕ گوٚژھ کانٛہہ مسافر خانہٕ اَسہِ ییٚتہِ آسُن۔ یہِ خواب تہِ گژھِ شرمندہ تعبیر انشاءاللہ۔ امہِ علاوٕ چھُ ترٛیٚیِم سون خواب احمد ابن حنبل لائبریری کم ریڈنگ ہال۔ ریڈنگ ہال چھُو تُہۍ سمجھان کتھ چھِ أسۍ ونان؟ مےٚ باسان تقریباً چھُ یہِ گۄڈٕنیُک ریڈنگ ہال سٲرسٕے کشمیٖرس منٛز یُس ییٚتہِ انشاءاللہ تعمیٖر گژھِ۔ گژھِ انشاءاللہ۔ وۄنۍ بڑِ ؤنِو انشاءاللہ۔ ییٚلہِ ارادٕ پۄختہٕ آسہِ نا، اللہ تعالیٰ چھُ مدد۔ ارادے جن کے پختے ہو، نظر جن کی خدا پر ہو، طلاطم خیز موجوں سے وہ گھبرایا نہیں کرتے۔ ارادٕ گژھن سٲنۍ مضبوٗط آسٕنۍ، سادن وول چھُ پتہٕ پانے رۄبِ کائنات انشاءاللہ۔ یِمن کامٮ۪ن منٛز چھُ مےٚ یقیٖن اللہ تعالیٰ سادِ اَسہِ۔ ریڈنگ روٗم گوٚو، یِم سٲنۍ بچہِ پرنٕکۍ شوقیٖن چھِ، بیٛاکھ گٔے دربٕدٔری کرنٕکۍ شوقیٖن چھِ، پب جی پٕلیر چھِ، تِم نہٕ کینٛہہ، یِم پرنٕکۍ شوقیٖن چھِ، یِمن کِتابن ہُنٛد واقعی ذوق تہٕ شوق چھُ۔ یہِ چھُ تِہنٛدِ خٲطرٕ ریڈنگ ہال۔ ییٚتہِ اوس سرکٲری لائبریری تہِ چھِ اَسہِ ہوتٮ۪ن، چھَنہٕ حظ؟ گورنمنٹ لائبریری چھِ، ڈسٹرکٹ لائبریری۔ پتہٕ ییٚلہِ تور گژھان، تَتہِ چھِ آسان مُختٔلِف مِزاجٕکۍ لوٗکھ یا مُختٔلِف مِزاجن سۭتۍ تعلُق تھاوَن وٲلۍ طلبہ آسان۔ بعض اوقاتن چھُ اِنسان پرنہِ گژھان، تَتہِ نہٕ پتہٕ پرنہٕ یِوان۔ تَتہِ چھُ یورٕ آسان اکھ دِوان کرٛٮ۪کھ، یورٕ بیٛاکھ دِوان، یورٕ بیٛاکھ دِوان، ڈسٹربنس گژھان۔ اَسہِ گوٚژھ تیُتھ کانٛہہ منظم تہٕ بہتریٖن اکھ ڈسپلنڈ، سِولایزڈ اکھ تیُتھ کانٛہہ ریڈنگ روٗما آسُن، ییٚتہِ الحمدللہ أکِس منظم اندازس منٛز یِم بچہِ سٲنۍ تعلیٖم حٲصِل، کانٛہہ کِتاب تہِ پیٚیہِ ہے ضروٗرت، دٔستیاب تھاوہاکھ أتی۔ انشاءاللہ اکھ پرِہن تہِ، تِم بنِہن رٕتۍ رٕتۍ ڈاکٹر تہِ، رٕتۍ رٕتۍ انجینئر تہِ، IAS، KAS کرِہن کالِفاے اتہِ پٮ۪ٹھ انشاءاللہ، بیٚیہِ بنِہن رٕتۍ دیٖندار تہِ انشاءاللہ۔ یہِ خواب گژھِ نا شرمندہ تعبیر اَسہِ انشاءاللہ گژھُن۔ تہٕ یہِ تہِ چھُ اکھ خواب اکھ رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ۔ اتہِ آسن مُختٔلِف قٕسمٕچ نیٖٹ وغیرہ پریپریشن آسہِ اتہِ گژھان۔ لۄکٹٮ۪ن لۄکٹٮ۪ن بچن ہٕنٛدِ خٲطرٕ کرو أسۍ یہِ ریڈنگ روٗم تہِ اتٮ۪ن تیار۔ امہِ خٲطرٕ چھِ حظ اَسہِ چندٕ کرُن جمع محترم؟ اچھا، یہِ چھُ صرف اعلانات کرٕنۍ۔ یِم چھِ اعلانات۔ چندٕ چھُو تُہۍ پانے دِوان شاید نا؟ عابد صٲب چھُ مطمئن۔ رۄب تھٲینو سلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔